سلك طريقا يلتمس فيه علما سهل الله له به طريقا الى الجنه او كما قال عليه الصلاه والسلام رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين رضينا قسمة الجبار فينا رضينا قسمة الجبار فينا لنا علم وللجهال معل فإن المعل يبقى عن قريب وإن العلم باق لا يزال اللہ سبحانہ و تعالی سے ذات اقدس کو لاسن تمام قسم کی حمد و ثنا حمد و تعریف درود و سلام اس بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم ساری خاطر تشی خوشی تو مسرت و موقع اس پنن نو نہالن سے پنن تمن سکوتن سے ونکن ہم کلام یمزن تارکن ہن حیثیت تھو ماڈرن ایج من کمپاس اس نش موجود یم سی اس جہت معلوم کر اس زن اکسا انوینشن کہ اس ہکو کن تی جائی روزت کان تی طرف تو کان تی سائیڈ معلوم کرت تو یہ کمپاس اس انوینٹ کرنا آمد ماڈرن ایج اندر یہ اکہ تارک کی وسادت آمت اس بروہ کو اس زن شمال اس اندر اک قطبی تارا آسن اوش اس قطب نما تی کر اس زن یہ تارکن ہند سلسل چھو قرآن چھو ات متعلق کرن بیان سورہ ملک کے حوال وَلَقَدْ زَيَّنَّا السَّمَاعَ وَلَقَدْ زَيَّنَّا السَّمَاعَ الدُّنْيَا بِمَسَابِحَ اس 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 آسمان دنیا زینت چمک لائٹنگ کمی دریر اس اس بنائے ایتی بمثلی چراغ جت پوچھ اک چوم چو چمکن جتے پوچھ آسمان چمکن یہ اخترین تارک اک مقصد من تارکن ہوں کتاب اللہ کی روشنی اندر یا سچ آسمانس زینت بخش چمک دیو علماء کرن بیان یہ پوچھم تارک آسمانس پٹ آسمان کی زینت ایک سبب اتھے پوچھا سچ رو یہ زمین اس پٹ چمکو میں تارک تم گئی طلبا طالبات مزر علوم شرعی آسن حاصل کر یت پوچ آسمان چھو زینت لبن تارکو دریر زمین چھ تو تامت خوشبو نش زینت نش روشنی نش محروم یو تامن روی دمین اس پر طلبا آسن سٹوڈنٹ آسن طالبات آسن علوم شرعیہ حاصل کر گویا سے بیاق چھو تارکن ہوں مقصد بیان کر آمد یا سچی مسافرن وقت حالن یمن چھ پنن وقت معلوم کرن خطر آسویش کر سن
یتھے کچھ ہسا چھ روئی دمین کن یمدن ان پڑھ انسان آسن الیٹریٹ والا آسن ان ایجوکیٹڈ والا آسن امن انسان راہ راست ہاؤن سٹریٹ پاتھ ہاؤن یا سچ یمن طلبان ہنز ڈیوٹی تو ریسپانسبلٹی اس لیے چھ اگر اس ونو کہ تھی چھو قومس اندر پٹیکولر ون خاص یہ بے جائے کیازی پر کوئی سوسائٹی ہن چھ آسن دون طبقاتن پٹھ دار مدار اکھ چھ آسن کامن پیپل بیاکھ چھ آسن پٹیکولر ون اکھ چھ آسن عموم بیاکھ چھ آسن خصوص اگر اس یژھن چھ وچھن پنن پان خصوص اندر تیل چھ سانہ خاطر لادن کہ اس گسو علومی شرعیہ سۭتۍ پنن پان جڑے تیل چھ اس ہمہ زمرہ مز نیبر نیران یس زن عمومک زمرہ چھ تیل چھ اس تمہ مز نیبر نیران تیل چھ اس خصوصس اندر شامل سپدن توے اس فرمان حضرت علی رضی اللہ تعالیٰ بہس اللہ تعالیٰ سندس تقسیمس پہ رز میں اکنامکلی کیا کنڈیشن دیٹ از سیکنڈری بمولی طور کس حیثیت چھس تھاون اکنامکلی بہ سٹینڈ وتھ اون چھسا اکنامکلی بہ اپریشیبل چھسا ایکسپٹیبل چھسا سو چھ میانہ خاطر سٹینڈرڈ تو معیار کین کیا دے مال چھ ٹائم بینگ مال چھ وقتی تو آردی میں یس دولت یس عظمت ربن عطا کرم سچ میانہ خاطر پرمنٹ تت من کنٹینیوٹی تت من سٹیبلٹی تت من آنر تت من ریسپیکٹ تت من ہائنس تت من عدمت کیا دے لنا علم میں اللہ تعالیٰ علم شرعیہ عطا کرمت اگر چلوک چھ فخری آزادن کہ بات چھس مولی طور مستحکم تو مضبوط مگر میانہ خاطر چھ یہ معیار کی بہ پاڑی من بسن چھسا بہ گام روزن وول چھسا بہ فار فلنگ ایریو چھسا یتھ شرعی اصطلاح اندر چھ ونان ایرب تہ اگر بہ ایرب تہ چھس مگر امہ باوجود چھس بہ امنگ آل دا پیپل لکیسٹ ون ریچسٹ ون آن وٹ بیسس یہ حیثیت کہ مے چھ اللہ تعالیٰ علم شرعیہ عطا کرمت محمد رسول اللہ صلی اللہ علیہ وسلم ہم تہ کر امچ باوت پنس فرمان مبارکس مس فرمو کہ اگر تو یژھن چھو کہ اس گژھے یمہ دنیا پت تہ خیر روزن باقی تیل ہسا چھ تہند خاطر لادن تھی ویتھو علم شرعیہ سۭتۍ پنن وابستگی کرن مضبوط تو مستحکم تہ اشارہ یوت کرن تہ نش زیادہ وضاحت کرن ضرورت کین تہ ہیکو اس ونت اوٹ ٹو دی وائز اخرا اشارہ کافی کیا دیم طلبا آسن تمن نش کت کرن سہل تو آسان یم حیثیت کہ تمن چھن زیادہ شرح کرن ضرورت کی فرمو کہ اکس انسان واریہ پن ایسٹ آسن واریہ پن مال آسن دولت آسن سرمایہ آسن ام چھ آسن پنن وقت واریہ سرمایہ جمع کرنس من صرف کرمت مگر یم سات یم دنیا چھ رخصت سپدن امس چھنا یہ سرمایہ تو یہ ایسٹ سیت روزن کین علم بغیر یم تہ اعمال صالحات تم چھ سارے روزن اکس انسانس قبر دفن کرنس تام سیت یس عمل قبر مز تہ انسانس سیت چھ روزن تو محشرس اندر تہ سیت چھ روزن سو چھ یہے علم شرعیہ کیا تہ آسہ معلوم کہ یم سات جنتک تہ جہنمک فاصلہ سپدہ ام پت کس عمل یہ
يمسك أمس جانتيس درجات أندر بلندي سبدي أمس يمن إقرا سروز بارن قرآن وشسعمل يس جانتيس جانتس من سروز نفات درجات من بلندي كارنك سبب بني دريا بني أوي شو غريب سو أوي شو هندي كابن سو أوي شو ويب سو كمدور سو يمس إنسانس قرآن مجيد كي علم نش محرومي علم شرعية نش محرومي يت بجبان نشيوان ليس اليتيم يتيم قوم سو يمس صاحبس مول قدري حضرت علي شو فرماون يتيم قو سو يوس محروم آسي علم الشرعية تو شو خوش قسمت تو شو الله تعالى هن انتخاب کرم تو شو چوزي موار تو انيو مختلف اطراف و اقناف و پیٹ الله تعالى هن منتخب کرت تو هن خطر چه الله تعالى قمت مهربان تو شو الله تعالى هن یہ سعادت مندی کرم زاتا یہ رزرت خیر کرم زاتا کیا دے ان قلوب بني آدم كلها بين اصبعين من اصابع الرحمن قلب واحد يصرفه حيث يشاء اچھی وانی قلب اوی نو کی چھن ایک سی حالت اس اندر ودم یہ چھ مختلف حالات ہاو سنڈے دو آسن مختلف انسان مختلف شغل اس اندر مختلف آوریر اس اندر اور چھکت تولن سوچ تم چھوئن کیا نس پانون پان دیون خوشی مد پیش کرید گن نس اندر تم چھ ایز بیٹس مین کرن پانون پان پیش ایز فیلڈر کرن پانون پان پیش ایز بولر کرن پانون پان پیش کیا چھ حیبت ریزورٹن پیڑ گا سن کیا چھ مقصوص کرن سنڈے اس سا گچو انجوائمنٹ کرن خطر انٹرٹینمنٹ تولن خطر مگر تو کہیں وہ اللہ تعالیٰ منتخب یہ بھی تیرے کرم کا صدقہ ہے یا رب یہ بھی تیرے کرم کا صدقہ ہے یا رب قدم یہ اٹھتے نہیں ہیں اٹھائے جاتے ہیں قدم یہ اٹھتے نہیں ہیں اٹھائے جاتے ہیں ایم سچن صرف ایک اس انسان اس دنیا ہی ہوت میں اللہ ایم سچن ایک اس انسان صرف آخرت ہی ہوت میں اللہ یمی کے ساری متمنی چھ بکوسس تمام دنیا سمد آسن عزت و وقار سکھ مالا مان بکوسس آسن تمام لوکو من آن ریبن اللہ تعالیٰ شواد کارم امس طالب علمس سورہ مجادلہ کے حوال یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات اگر یچن چھ بکوسس سٹینڈ رو دن بکوسس قائم و دائم رو دن بکوسس مرن پت جد رو دن فراؤن چھا زندہ حامان چھا زندہ قارون چھا زندہ ابا جہل چھا زندہ اتبا چھا زندہ شیبا چھا زندہ اخنس بن شرائق چھا زندہ سہل بن عمر چھا زندہ کچھ زندہ زندہ شتیم یمن متعلق امام بخاری کتاب مساجد اسمس کو بیان بزانک سبت صحابہ بزانک سبت صحابہ رضوان اللہ تعالی علیہم ما کان لہو صوبان على عہد النبی صلی اللہ علیہ وسلم امن دویم پشاکیو زیب تن کرن خاطر در زمان محمد رسول اللہ صلی اللہ علیہ وسلم مگر یم صحاب سب چھ زندکن تم رائل ون بچست ون چھ زندہ یمن بستر بچان خطر ایس آسن در جنوید منی خادم تم چھا دندہ کن تم اصحاب چھ دندہ یمن اصحابن دویم پشاک و اسن آسن زیب تن کرن خطر تم کم چیدن تھوی دندہ اگر اس دشی آسن اس گیس مرن پت دند رو مولانا انور شپیانی شاہ زندکن سو انسان چو زندہ یوس تم سنی وقت تمیس
مولوی انور سری پڑیو رحمت اللہ علیہ بدنام کرنے خطر کو جامع مسجد شوپین اندر گندگی تراون پت ون یہ یوت بے ادب نعوذ باللہ من غضب اللہ ان صاحبن چھ گندگی کرمز مسجد شریف مس مس الزام کمس لگو انور صاحب دپن چھ غیر مسلم اور جج ایم سیشل کیس ہوت ایم دو بکر آن سپاٹ ویریفیکیشن یہ گو وہاں پہ اس نے پیشاب کا کوئی شائبہ نہیں پایا نشان نہیں پایا غیر مسلم ججن ہوں تم دپن یہ انسان چکر لیٹرین اگر تم کاد آس یورین تہ کورم مگر یم سات لیٹرین نیرن ضرورت پیون ضروری کھین قطر یورین پاس گھن مگر یم سات اس نظر دتن یورین اس نشان نظر گھان بس محسوس کران کہ یہ پہ الزام امس پہ الزام مولانا انور شوپیانی سری پڑھو رحمت اللہ سہ صاحب اوسمت یمس صاحبس تیس غربت تیل بروٹ درسگاہ اندر آج اصول الثلاثہ پٹنا آج الحمد للہ دروس لغت العربیہ پڑھنا آج الحمد للہ مختلف سلیبس یوزم علماء کرام چھ پرسکرائب کر الحمدللہ تلوس درسگاہ اندر کریم نام حق پرنا فارسی اندر یہ یہ پوزیشن اندر ام سر پن نیچی تمس عبد الغنی سری پڑھو رحمت اللہ امس متعلق گھر تھی معلوم آن تہ گھر پن اسلافن ہن تاریخ تہ معلوم آس میروز کشمیر مولانا محمد یوسف سری پڑھو رحمت اللہ یہ خاندان یت سنس منہکش انتہائی زیادہ ہیلپنگ ہینڈ کورم پیش مطلب یشکر الناس لب یشکر اللہ اس نے لکن ہن پن شکر گزار سو ہن رب سن تہ شکر ادا اس لیے یم منہج کن ثبوتن امہ خاندان روزن ہمیشہ پاس و لحاظ ات وجہ پہ کہ یمو تم سات یم سات اس کافر دتمت کران تم سات اوسمت مولوی یوسف صاحب میروز کشمیر تم سات آمت اپار پہ جج لڑنے خاطر ابراہیم سیالکوٹی صاحب سری پڑھو رحمت اللہ تم سات آمت ثناءاللہ امرتسری صاحب یور لڑنے خاطر یم نسا کافر کی یم ہسا مسلمان الحمد یم ہسا زجے ٲسمٕتۍ تۄہہِ گژھِ پتہ آسٕنۍ ییٚمہِ ساتہٕ أسۍ کٲفِر دِتِکھ قرار زٕ عٲلِم آے اکھ اوس میٖر ابراہیم سیالکوٹی سُہ آو اپارِ پٮ۪ٹھ ییٚتہِ عدالتس منٛز پنُن موقف مضبوط تہٕ مستحکم پیش کرنہٕ خٲطرٕ بیٚیہِ اوس ثناء اللہ امرتسری سری پٔرِو رحمت اللہ علیہ عبیٖدو میانیو شفیٖقو میٖروانہِ کشمیٖر ییٚلہِ بُلاونہٕ آو سکھ اوس جج کُس اوس جج میروز کشمیٖرس پرژھُکھ یِمو دِژ پنٕنۍ دٔلیٖل ہورٕ دِژ ہُمو تہِ پنٕنۍ دٔلیٖل فاینلی آپ پہ منحصر ہے ابھی آپ پہ ڈِپینڈنٹ ہے ژٕ کیاہ چھُکھ ونان یِم چھا مسلمان ورنہ ہماری طرح مسلمان ہے جس طرح ہم نے کلمہ حق پڑھا ہے اسی طرح انہوں نے بھی کلمہ حق پڑھا ہے یِم چھِ برابر تِتھے پٲٹھۍ مسلمان مگر یِم چھِ رفل یدین کران یِم چھِ ونان یہِ نٮ۪ماز نسا چھِ صحیح کینٛہہ مےٚ چھنہٕ تُہنٛز نٮ۪ماز پٔرمٕژ کینٛہہ سٹڈی کٔرمٕژ کینٛہہ بہٕ چھُس سِکھ مگر یُس یِم رفل یدین چھِ کران یہِ چھا صحیح دوٚپنس یہِ چھُ میٲنۍ پیٖرن کوٚرمُت کٔمۍ کوٚرمُت کٔمۍ ووٚن میٖر وایزِ کشمیٖر دوٚپنس یہِ چھُ میٲنۍ پیٖرن کوٚرمُت دوٚپنس پیٖر دٔپِتھ کُس گوٚو دوٚپنس شیخ عبد القادر شیخ عبد القادر جیلانی رحمت اللہ میانیو ساتھیو چھنہٕ شاید گُنیت طالبیٖن پٔرمٕژ گُنیت طالبیٖنس اگر یِم سٹڈی کرن ییٚلہِ یِم نٮ۪ماز تتہِ کھولن تتہِ چھُ شیخ عبد القادر جیلانی رحمت اللہ آمین بل جہرُک تہِ قٲیِل تتہِ چھُ رفل یدینُک تہِ قٲیِل تٔمۍ سٕے ووٚن میٖروز کشمیٖرس ییٚلہِ سُہ اپور ژوٚل تٔمِس چھِ ونان مہاجر مِلت تہِ کیاہ چھِس ونان کیازِ تٔمِس آو نہٕ ییٚتہِ ٹھِکانہٕ دِنہٕ کینٛہہ سُہ گوٚو پتہٕ اپور تٔمۍ ییٚلہِ اپارِ کینٛہہ وقت گُزور تتہِ ٲس
اکھ صاحب اکھ تمس اس واپس تر سوس امس نزانو تلمد گومت تا کر ایز سٹوڈنٹ اس سو میرے ودی کشمیر سو دنس مشوان واپس تر مے ون تو بکمس نش پڑھ جمعہ بکمس نش رد دروس دنس نماز کتے پڑھک تے کتے نہ پڑھک مگر مین چھ نصیحت یل جمعہ پڑھنے گسے زالڈ گر گز جمعہ پڑھنے تچھی مولانا عبد الغنی شوپیانی رحمت اللہ علیہ سوس پننے وقت کو محدث کیا اس پننے وقت کو محدث مولانا عبد الغنی شوپیانی رحمت اللہ امی لوگ مولوی سبس مولوی انور سبس نے آئے میں کہا ساسن کریمی نام حق بد پر مولوی سمن دبس میں چون طاقت کریمی نام حق تو وہ شو کت پر چچون یہ تحریک شروع گمس آج اگر الحمدللہ پرے پورے سندر مجید باغ سندر بردول سندر بربر شاہ سندر بینینا سندر اگر اس آز یچو الحمدللہ اکو حل کہے اک کالج تے الحمدللہ اسٹیبلش کرے ٹھیک نا الحمدللہ عبد الغنی صاحبن دب نہ کس کری میں نام حق اس اندو میں چھو طاقت یشم کت پٹ اس پڑھنا ون پن چھو تبے میں کرتے تھوڑا تاریخ تے ایمو جو بیان تاکہ تو ایو ذہن اس اتا یہ مولوی عبد الغنی صاحبن نیائے لوگ نہ سمجھ کس اسن کری میں نام اپن چھ تاریخ سفید چادر بچھو کئی مولوی انور شوپیانی سری پڑھو رحمت اللہ نے پتہ نہیں سکیج پہ نہ اس نے کہ بال پہ نہ اس نے کہ تیلے اس کلم سے لکھنے یہ وان دوپنے اس بشاو یہ چادر چادر بشاو پر دسنس کریم نام حق اس بدل لکھت اتھو اس ناو حلیمہ کیا اس ناو سو چھ از تے پرنٹ کرنا آمد الحمدللہ سو چھ از تے اویلیبل سچ از تے اویلیبل اگر یسن چھ بچہ مولوی صاحب زندہ کین ون چھ تیم زندہ یمو تمس الزام لگو مولوی صاحب چھ زندہ شاید اس کہن مجلس سگت یت مجلس اندر نہ مولوی انور رحمتہ اللہ علیہ اساس کیا یمن کرنا دعائے مغفرت سانن اسلافن کر مغفرت یہ چھ قران ون یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات اگر یسن چھ اخ انسان بگوسوس ہمیشہ روزن سٹینڈ بگوسوس ہمیشہ روزن زندہ ایمان سوت سوت چھ لادم امس انسانس امس گیس علم شرعیہ کیا گچھ آسن علم شرعیہ مگر عزیز و شفیق و گبرو بکر تو ہنش ترا نقط پیش یم تو بطور نصیحت تھیو یاد علم حاصل کرن سندر کر ترا نقط تو ہنش پیش گڈن نقط کر تو ہنش پیش وقت چھ مختصر گۄڈنیُک نقطہ آسہِ ییٚلہِ تہِ علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ أسۍ نیرو اَسہِ گژھِ اِخلاصِ نِیت آسُن کیٛاہ گژھِ آسُن اِخلاصِ نِیت گژھِ اَسہِ آسُن یاد حدیٖثَس اَندَر چھُ آمُت مَن تَعَلَّمَ الْعِلْمَ لِيُبَاهِيَ بِهِ الْعُلَمَاء ییٚمۍ علم کوٚر اَمہِ موٗجوٗب حٲصِل کہِ بہٕ لَڑٕ بہٕ کَرٕ مُقابل علماہَن سۭتۍ اگر یہِ اِنٹٮ۪نشَن اوس بہٕ ترٛاوکھ نہٕ ییٚتہِ نیرٕ نہٕ پَتہٕ عالِم کینٛہہ نمبر اکھ أمِس اوس گۄڈنیُک اِنٹٮ۪نشَن بہٕ ہسا کٔر علماہَن سۭتۍ مُقابل نمبر اکھ نمبر زٕ او یُماریا بِہِ صُفحا یا اوسُس پنٛنہِ جایہِ خیال یِم جٲہِل چھِ بیوقوٗف چھِ تِمن سۭتۍ کرٕ بہٕ مُنازرا تِمن سۭتۍ کرٕ بہٕ جگڑا یورٕ نیرنہٕ پتہٕ فارغ گژھنہٕ پتہٕ ترٛاوکھ نہٕ بہٕ ان پڑھ لوٗکھ جٲہِل لوٗکھ تھاوَکھ نہٕ بہٕ کُنہِ پَنٕنِس گامَس اَندَر پَنٕنِس محلَس اَندَر گٔے زٕ ترٛیِم او یصرف بِہِ وُجوٗہَن ناس اِلَے یا آسہِ أمِس دوٚیِم پَنٕنہِ جایہِ ترٛیِم پَنٕنہِ جایہِ کہِ لُکھ گژھن مے کُن مٲیِل گژھٕنۍ تہٕ قٲیِل گژھٕنۍ لُکَن ہُنٛد تَوَجہ کَرٕ بہٕ مبدوٗل پَنٕنِس پانَس کُن اَدخَلَهُ اللّٰهُ جَهَنَّمَ یِتھِس علم کَرَن وٲلِس کَرِ جَہنَمَس اَندَر دٲخٕل پَرورِ گۄڈنیُک گژھِ آسُن اِخلاصِ نِیت بہٕ ہسا ہیٚچھناوَکھ بہٕ ہسا کَرٕ لوٗکَن اِصلاح بہٕ نہ سا کَرٕ مُنادٕ بہٕ نہ سا کَرٕ بَتھ و تَمہیٖز بہٕ نہ سا دِمہٕ حُکمہِ کُفُر بہٕ نہ سا کَرٕ مُقابل آرٲیی بہٕ نہ سا کَرٕ پَنُن پان اَمنٛگ آل دَ پیٖپٕل کَمپِٹِٹِو پیش کینٛہہ مُقابل آرٲیی اَندَر پیش کینٛہہ
بہ سا پن پان پیش کران بہ روز عمل اندر بہ روز ہچنس اندر بہ روز ہچنس اندر تو دم نقط اس بہت برہ کن پیش کر سو گو طالب علم گھس آس اخلاق سٹھا اعلی اخلاق مالک امس گھس آس حسن اخلاق امس گھس آس حسن اخلاق امس گھس بڑن ہند پاس و لحاظ آس کی بہ پاس حدیث مبارک یاد ان من الشجر شجرۃ لا یسقط ورقها فرنوخ کلو من کل یت زہی پت جر موسم نال ول اس ہمیشہ ایور گرین وانها مثل المسلم فحدثوني ما هي یہ مثال چھو مومنن یا مسلمان ہنس مثال صحابو تہ ونیو مے یہ کس کل تہ ونیو مے یہ کس وچھو بڑن ہن کیا اس پاس لحاظ اس حدیث اس راوی شو امام بخاری کتاب العلم اس مدن راوی شو عبداللہ ابن عمر رضی اللہ عنہما فرماون کہ میں آیا ذہن صدر ہے نخلہ یہ گیس آسن خضر کل یہ گیس آسن مگر میں نے ساتھ یہ نام ذہن صدر یہ کل تمہور مختلف ناو مگر مطمئن گئی محمد رسول اللہ صلی اللہ علیہ وسلم پتا عرض کر یا رسول اللہ صلی اللہ علیہ وسلم تو ہی ون ون یہ کس کل گیس آسن تمہو فرمو ہے النخلہ یہ چھو خضر کل یہ کیا چھو مجلس گئی برخاست مال پترن دون گو ام پت پانے وانی کت بات مول چھ فاروق اعظم سری پڑی رضی اللہ مے چھ شو عبداللہ ابن عمر رضی اللہ ابو می آیا ذہن سند ابتدا سندر یہ گیس آسن خدر کل ژے کیا دے ون تو جواب تو بس مے گو ہایا مجلس اندر اس ابا بکر صدیق رضی اللہ مجلس اندر اس فاروق اعظم رضی اللہ مجلس اندر اس عثمان دل نور رضی اللہ تعالی اگر علم چھو حاصل کر تیل چھو اخلاقی طور پن پان سٹھا عظمت اس پٹھ فائز کر سٹھا عظیم دن پیش کر ین تریم نقطہ ین یوڑ گسیت نیر نہ پتا یمو اسلافو یت منہجس خدمت چھ کرمس تم دن غلط کر تمن ٹیز کر تہ کیا چھو حاصل کر آپ لوگوں نے کچھ نہیں کیا ابھی آپ لوگوں نے بہت کچھ سیکھنا ہے ابھی آپ لوگوں کو بہت آگے بڑھنا ہے ابھی یہ ابتدائیہ ہے ابھی آپ مبادیات میں ہیں ابھی آپ شروعات میں ہیں ابھی آپ لوگوں کو اپنے اسلاف پہ انگشت نمائی کرنے کی اجازت نہیں ہے ابھی آپ لوگوں کو بہت پڑھنا ہے بلکہ قرآن چھ ہشناوری کے یزن سلفن ہن طریق چھو والذين جاءوا من بعدهم يقولون ربنا اغفر لنا ولاخواننا الذين سبقونا بالايمان ولا تجعل في قلوبنا غلا للذين امنوا ربنا انك رؤوف رحيم يمسان منفرد تو ممتاز مسائل چروج میں ان پہ قلم زنی اور ان پہ انگشت نمائی کرنے کی اجازت نہیں ہے آج اس وچن واری لوگ چھ پننے نئی سٹیجن پہ کھسن تو پنیا نئی مدرسن مز پڑھ تو پنیا نئی انسٹیٹیوٹن مز پڑھ چھ تی وانن سینس پہ ات گنڈن چھن وین صحیح کی واری لوگ چھ امی کائل گمی تم چھ انسٹیٹیوٹو مز نیرن تم چھ بعد اوقاتن اندر ہمن وانن کی چھن پروا ات سلسلہ سندر ضروری چھ یم چیز کی یم چیز ممتاز شروع دمت یمن چیزن پنن اخ مقام تہ حیثیت چھ رودمت یم اس پنن پہچان چھ رودمت تمن چیزن متعلق چھ مزید ریسرچ کرن تمن چیزن متعلق چھ مزید مستحکم تو مضبوط پنن منہ دن پیش کر نہ کہ تو چھ پنن اسلافن ہندس امتیازس پٹھ قلم زنی کرنچ کوشش کرن یا پنن زبان دردی کرنچ کوشش کرن تو چھ بڑا صبر و تحمل سندر پنن پان پیش کرن کنسنٹریٹ چھ کرن ٹورڈس علم ٹورڈس نالج بات چھ تم ہس نش پتھ رودن یہ یزن ونکنس سینیریو نیبر کی نظر یوان واٹس اپس پہ فیس بکس پہ ایم نش پرہیز کرن کیا دی یم چیز اکس انسانس بازے متکبران روش کن نیوان یہ انسان اک کتاب چھ پڑھن امس باسن کہ بہ شاید ون فائنل یہ بہ ون ہان تی چھ شاید اتھارٹی اک تک سلسلہ سندر ہیکنی چیلنج کہن کر یہ علم تکبر چھ گژھن یہ چھ گژھن تمہ سات
ییل گۄڈنِچ بالشت چھِ حٲصِل گژھان گوٚبُر میٲنۍ تھٲیزیو یاد أتھۍ سۭتۍ کَرٕ بہٕ اِقتِدا ییٚلہِ گۄڈنِچ وۄٹھ چھِ علمٕچ حٲصِل گژھان اَمہِ ساتہٕ چھُنہٕ اکھ اِنسان ہٮ۪کان پاس لِحاظ کٔرِتھ کینٛہہ ییٚلہِ گۄڈنِچ مۄچھِ منٛز علمَس منٛز دٲخل چھُ گژھان اَمہِ ساتہٕ چھُ یہِ سارنٕے حُکمہِ کُفر دِوان اَڑٮ۪ن اَکھ فتوا ییٚلہِ دوٚیمہِ منٛز چھُ گژھان یہِ چھُ سونٛچنہٕ خٲطرٕ گژھان تیار کینٛہہ تام چھُ مےٚ مٔزیٖد حٲصِل کَرُن ییٚلہِ ترٛیمہِ مۄچھِ منٛز چھُ اِنسان علمَس منٛز اَژان تَمہِ پَتہٕ چھُ أمِس باسان سٲری چھِ زانَن وٲلۍ بٕے یوت چھُس نہٕ زانَن وول اِسلیے چھُ ضٔروٗرت پَنُن اوٚنٛد پوٚک چھُ یِمَن اِنَسٹِٹیوٗشَن سۭتۍ جوڑُن یِمَن اِدارَن سۭتۍ جوڑُن پَنٕنۍ یِم زَن ٲشناو چھِ کیٛازِ لایو مِنو عہدُکُم ہتا یُحِبَّ اَخِیُمَا یُحِبُّ لِنَفْسِہِ أسۍ چھِنہٕ ایمان کِس دعوَس منٛز توٚتام پٔزیٖر کینٛہہ یوٚتام نہٕ أسۍ پنٛنِس بٲے سٕنٛدِ خٲطرٕ تی کَرو پَسنٛد یہِ اَسہِ پنٛنہِ خٲطرٕ پَسنٛد چھُ اگر وٕنہِ أسۍ یَژھو ہٮ۪لٕتھ رِزاٹَس پٮ۪ٹھ گژھُن أکسٕے مجلِس منٛز کَرہوکھ أسۍ 10 نفر 20 نفر 30 نفر کَرہوکھ أسۍ تیار وَلہٕ سا آز چھُ اَسہِ سۄنہٕ مرٕگ گژھُن کیٛاہ أسۍ ہٮ۪کو نہٕ اگر تُہۍ ییٖتۍ سٹوٗڈَنٛٹ ییٚتھَس 100 سٹوٗڈَنٛٹ 100 سٹوٗڈَنٛٹ چھُ کیٛاہ تُہۍ ہیٚکِو نہ پَنُن اَکھ سٲتھی ہیٚکِو نہ تُہۍ قٲیِل کٔرِتھ وَلہٕ سا مےٚ سۭتۍ ژٕ سَنڈے کٕلاسٕز چھِ 2 گَنٹہٕ پٮ۪ٹھ 2.5 گَنٹہٕ چھِ کٕلاسٕز دِنۍ یِم زَن بیسِک چھِ اصوٗل چھِ تِم چھِ اَسہِ ہیٚچھِنۍ اَکھ سٹوٗڈَنٛٹ رٔٹِو تُہۍ پَنٕنۍ ذِمہٕ دٲری اَکھ سٹوٗڈَنٛٹ اگر تۄہہِ حق چھُو تُہۍ کٔرِو پنٛنہِ جایہِ کوٗشِش کہِ بیٛاکھ اَکھ سٲتھی کَرَن بہٕ یَتھ اِدارَس اَنٛدَر ایڈمِٹ دٔپِو اِنشاء اللہ کوٗشِش کٔرِو تُہۍ پنٛنٮ۪ن یِمَن ساتھِیَن مٲل پھِرنُک کیٛازِ اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہِدایت کَرِ پَروَردِگار سُہ چھُ سۄرُف موٗٹُک کھۄتہٕ بہتر أسۍ تھاوو اُمیدِ قوی آپ لوگ اِنشاء اللہ اِس اِدارے کے لیے ہمیشہ وفادار وفا شار رہیں گے اِنشاء اللہ وفادار روٗدِو تُہۍ پنٛنٮ۪ن اُساتِدٕ کِرامَن ہُنٛد پنٛنٮ۪ن یِمَن مَنیجمٮ۪نٛٹُک تہٕ پنٛنٮ۪ن تَمام اَصلاتَن ہُنٛد اللہ تعالیٰ کٔرِو تُہۍ پنٛنِس خر برکَتَس اَنٛدَر جاے أسۍ چھِ تَمام اُساتِدٕ کِرامَن ہٕنٛدۍ مَنیجمٮ۪نٛٹٕکۍ تہٕ تۄہہِ حسیٖن جمیٖل چہرَن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن یِمَن اللہ تعالیٰ ہَن یہِ عِنایت چھُ کوٚرمُت کہِ یِم آیہِ یور تہٕ ییٚتہِ چھِ علمِ شرعی حٲصِل کَران سٲنۍ دِل چھِ باغ باغ أسۍ چھِو تۄہہِ پنٛنہِ طرفہٕ سلام پیش کَران تُہٕنٛدِس جذبَس تُہٕنٛدِس محنتَس تہٕ تُہٕنٛدِس شوقہٕ ذوقَس رۄبَس چھِ منٛگان کہِ اللہ تعالیٰ کٔرِو تُہۍ یَتھ اَنٛدَر اِستِقامت عطا کیٛازِ یہِ ہسا چھُ واریاہ وقت ژھاران ییٚلہِ علمَس منٛز ڈیپتھ چھِ حٲصِل کَرٕنۍ گہرٲیی چھِ حٲصِل کَرٕنۍ اَتہِ چھُ واریاہ زمانہٕ لَگان یہِ نہٕ کیٚنٛہہ کہِ سَتٲمہِ طور کَرو أسۍ پَنُن پان پیش بٔلکہِ روٗزِو کَنٹِنیوٗٹی ہاوان پَنٕنٮ۪ن کٕلاسَن اَنٛدَر کَمپٕلیٖٹلی کٔرۍزیو پَنُن پان پیش اِنشاء اللہ مُکمل طور یِمَن کٕلاسَن اَنٛدَر رۄب کَرِو خر برکَتَس اَنٛدَر جاے اَبُل قولِ حدٕ اَستغفِرُ اللّٰهِ وَلِكُمْ سَلامُ مُسْلِمِین وَقُلْ قُسْمِ فَمِنَ اللّٰهِ وَمَا اخْتَلَفَ مِنِّي وَمِنَ الشَّيْطَانِ الرَّجِيمِ وَالسَّلَامُ عَلَيْكُمْ وَرَحْمَةُ اللّٰهِ وَبَرَكَاتُهُ.